بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ یاسین چینلہِ منٛز تۄہہِ سارنٕے دوستن ہُنٛد خوش آمدید تہٕ استقبال۔ اللہ پاک تھٲینو صحت و سلامتی سان۔ حضرت مولانا جلال الدین رومی رحمۃ اللہ علیہ چھُ مثنوی پاکس منٛز لیکھان، دپان، ییٚمۍ ہسا قرآن أچھو سۭتۍ پوٚر، أمِس آیہِ اتہِ الفاظٕے یوت أتھۍ۔ ییٚمۍ ہسا قرآن دٮ۪ماغ سۭتۍ پوٚر، أمِس آو اَتہِ علم أتھۍ۔ تہٕ ییٚمۍ ہسا قرآن دِلہٕ سۭتۍ پوٚر، تہٕ تٔمِس آو محبت أتھۍ۔ تہٕ ییٚمۍ ہسا قرآن روحس سۭتۍ پوٚر، تہٕ تٔمِس ہسا آو اللہ پاک پانہٕ أتھۍ۔ أتھۍ پٮ۪ٹھ کرو آز تۄہہِ دوستن سۭتۍ کتھ کہِ اتھ کرو تھوڑا وضاحت۔ عالم چھُس نہٕ بہٕ بہرحال کینٛہہ تہٕ مگر یہِ چھِ اللہ تعالیٰ سٕنٛز کیٛاہ تام عنایت، میٲنِس پیٖرِ کٲملہٕ سٕنٛز نظر مےٚ پٮ۪ٹھ۔ تہٕ تھوڑا ہٮ۪کو أسۍ اتھ 1% پننہِ ییٚمہِ کم عقلی سۭتۍ تھوڑا نظر دِتھ کہِ مولانا سُنٛد ونُن کیٛاہ چھُ اوسمُت، یِہُنٛد مقصد کیٛاہ چھُ اوسمُت۔ یہِ چھُ شعر یِہُنٛد مثنوی پاکُک۔ تہٕ أچھو سۭتۍ پرُن گوٚو، مٲنۍتو تُہۍ، یِتھ کٔنۍ بہٕ چھُس سوٗرت 10، 20، 25 چھِ مےٚ یاد کٔرمٕتۍ، پران چھُس بہٕ مسجد منٛز تِلاوتھا کران تہٕ ہٮ۪وان چھُس بہٕ مٔشیٖد والٮ۪ن رۄپیَس 8-9 ساس ریٚتۍ۔ تہٕ یِہوٚے چھُ مےٚ بنوومُت قرآنَس، مٲنۍتو، ذٔریعہِ معاش۔ یہِ گوٚو أچھو سۭتۍ پرُن۔ یا صُبحن یِیہِ کانٛہہ بے بس لاچار مےٚ نِش، دَپہِ، مےٚ حظ چھُ أمِس شُرِس کھوژنٕچ زادگی یا کینٛہہ چھُس، ییٚمِس دیٖتو پھۄکہنا، مےٚ کَرِ آیتہٕ ژور ورد زبٲنۍ پٮ۪ٹھ، شفا چھُ اَتھ اورَے، تِکیٛازِ یہِ چھُ قرآن، دیُتُم پھۄکھ، تٔمِس گٔے فرق، گژھٮ۪س فرق اِنشاءاللہ، تِکیٛازِ قرآنی صفت چھُنہٕ مےٚ نِش کینٛہہ، بلکہِ قرآن پاکَس منٛز چھُ صفت۔ پَتہٕ دوٚپُس، مےٚ کَڑ سا 200 رۄپیہِ یا 100 رۄپیہِ یا 500 رۄپیہِ، یہِ تہِ گوٚو أچھو سۭتی قرآن پَرُن۔ تہٕ بیٛاکھ معنی تہِ چھُ اَتھ، مےٚ دیٖزیو وَننَس معٲفی، یہِ چھُ وَنُن مےٚ ضروٗری ییٚتٮ۪تھ کہِ اگر أسۍ ییٚمہِ اعتبارٕ صُبحن تِلاوت کَرو سوٗرٕ آیتہٕ 30، پَتہٕ کَرو 30 تہِ یا 90، یِم ہسا گٔے 900 نیکی زینہِ مےٚ، تہٕ یہِ تہِ گوٚو أچھو سۭتی قرآن پَرُن۔ یعنی نہ آسہِ دِل اَتھ سۭتۍ مٲیِل تہٕ نہ آسہِ دٮ۪ماغ اَتھ سۭتۍ مٲیِل۔ اَتہِ پٮ۪ٹھ چھُ وۄنۍ مولانا فرماوان، دَپان، ییٚمۍ ہسا دٮ۪ماغ سۭتۍ قرآن پوٚر، دٮ۪ماغ سۭتۍ وُچھ، أمۍ ہسا لوٚب علم۔ علم مطلب گوٚو یہِ تہِ وٕنکٮ۪ن دُنیاہَس منٛز ترقی چھِ سٲرٕے، ییٚمہِ وساطت بہٕ تۄہہِ سۭتۍ کَتھ چھُس وٕنکٮ۪ن کران، یہِ چھُ سورُے قرآنِ پاک منٛزَے درٛامُت، اَتھ پٮ۪ٹھ گژھِ مُسلمانَس برابر ایمان آسُن۔ مگر کمو تُل اَمیُک فٲیدٕ اَتھ؟ بہرحال، سُہ ہن وَنہٕ نہٕ بہٕ کینٛہہ، بہٕ حظ گٔیَس بیٚیِس سایڈَس۔ تہٕ اَسہِ توٚگ نہٕ دٮ۪ماغ سۭتۍ یوٗت تہِ اَمہِ منٛز فٲیدٕ تُلُن کہِ أسۍ روزہو پانہٕ ؤنۍ یِکوَٹہٕ۔ یعنی دٮ۪ماغُک مطلب گوٚو یہِ، ییٚمۍ ہسا دٮ۪ماغ سۭتۍ پوٚر، تٔمِس گوٚو علم حٲصِل، کہِ اگر اَسہِ صحیح علم آسہِ ہا حٲصِل گوٚمُت، تیٚلہِ ہسا اَنو أسۍ وٕنکٮ۪ن ییٖتٮ۪ن ٹُکرَن منٛز پانہٕ ؤنۍ اورٕ یورٕ کینٛہہ۔ لہذا کٔرِتھ، یوٚتام مےٚ پانَس فِکرِ چھُ تَران کہِ خۄدا صٲبنہِ کُنہِ رٕچ دٕرٕے، اگر اَسہِ دِل چھُ دوٗر، دٮ۪ماغ سۭتۍ تہِ توٚگ نہٕ اَسہِ یہِ پرٛزناوُن کینٛہہ، تِکیٛازِ اَسہِ بَنوو بۄنہٕ اَتھ بدل اَکھ کاربارا اَکھ۔ یہِ ہسا گٔے ہُہ پارٹی، ہُہ گٔے ہُہ پارٹی، ہُہ گٔے ہُہ پارٹی۔ اللہ تعالیٰ چھُ سون کُنُے غفوٗر الرحیٖم، ستار العیوب، پردٕ پوشی کرن وول، یا مقلب القلوب، غٲب زانن وول، دِلن ہٕنٛدۍ حال زانن وول۔ نبی کریم صلی اللہ علیہ وسلم، سون شوٗبوُن تہٕ لوٗبوُن رہبر اکوے، تہٕ سٲنۍ مقدس کتاب قرآن عظیم اکوے، مگر اَسہِ کیٛاہ گوٚو پانہٕ ؤنۍ؟ اَسہِ کیٛاہ بنوو بۄنہٕ اَتھ بدلٕے طریٖقہ؟ یہِ نَے مےٚ سمجھے یِوان۔ واریاہے کالہٕ پٮ۪ٹھ اوس مےٚ دِلس منٛز یہِ اضطراب چلان کہِ گوٚو کیٛاہ اَسہِ؟ یہِ کیٛاہ أسۍ اکھ أکِس کیٛاہ چھِ أسۍ یہِ وَنان؟ ہُہ دَپان، ہے، ہُمِس چھُنہٕ تَگان، أمِس چھَنہٕ خبر۔ یہِ دَپان، بہرحال، بہٕ ہٮ۪مہٕ ہا ناو تِہُنٛد، مگر خبر ناراضگی ما گژھِ تِمن۔ میون مقصد چھُ اِنسان سُنٛد دِل بہلٲیی کَرٕنۍ، أمۍ سُنٛد روح کَرُن بیدار۔ تَوَے چھُس بہٕ یہِ چینل چلاوان۔ یہِ فٲیدَس کُن اَنُن، قرارَس کُن اَنُن، خۄدایَس کُن اَنُن۔ فتنہٕ تُلُن چھَنہٕ میٲنۍ کٲم کینٛہہ۔ اللہ تعالیٰ گژھِ نہٕ تیٚلہِ مےٚ صُبحُک گاش دیُن وٕچھنہٕ کینٛہہ، اگر میٲنِس دِلَس منٛز یہِ آسہِ کہِ بہٕ کَرٕ قومَس منٛز کُنہِ قٕسمُک فتنہٕ پٲدٕ۔ نہ، بلکہِ چھُ یکجہتی۔ مگر بہٕ چھُس دَپان، اَسہِ توٚگ نہٕ وۄنۍ یہِ دٮ۪ماغ سۭتۍ تہِ قرآنِ مجیٖد پَرُن کینٛہہ۔ اَسہِ سیٚدروو پَنُن نفس اَتھ منٛز۔ اے میانہِ دوستہٕ، یہِ چھُ نفسُک جنگ سورُے، یہِ ژٕ وٕچھان چھُکھ اورٕ۔ اکھ أکِس خلاف، یہِ چھُ نفسُک جنگ۔ اکھ أکِس نزدیٖکی، یہِ چھُ روح، یہِ چھُ دِل۔ بہرحال، زیادٕ ہٮ۪کہٕ نہٕ بہٕ اَتھ پٮ۪ٹھ وضاحت کٔرِتھ کینٛہہ، تِکیٛازِ واریاہَن دوستَن گژھِ پَتہٕ ناراضگی، نَتہٕ وَنہٕ ہا بہٕ کھُلہٕ، یہِ کیٛاہ قٕصہٕ چھُ۔ تہٕ اَمہِ پَتہٕ چھُ وَنان مولانا رحمتہ اللہ علیہ پیٖرِ روٗمی، دَپان، ییٚمۍ ہسا دِلہٕ سۭتۍ پوٚر، أمِس ہسا آو محبت أتھۍ اَتہِ قرآنِ مجیٖدَس منٛز۔ محبت، محبتس چھِ میانہِ لیکھٕ ژور مقام۔ اکھ مقام گوٚو گۄڈٕنیُک، ییٚمہِ ساتہٕ اکھ مُسلمان، فی الحال مُسلمٕے چھِ أسۍ، اگر تۄہہِ کانٛہہ وَنہِ تہِ کُنہِ ساتہٕ، دَپہِ، "تُہۍ کیٛاہ چھِو؟" تُہۍ ؤنِو، دٔپِو، "أسۍ چھِ مُسلم۔" اللہ تعالیٰ سٕنٛدۍ چھِ أسۍ غلام، اگر کٔرٕن سٲنۍ غلٲمی قبوٗل۔ نبی حضوٗر سُنٛد چھِ اُمتی صلی اللہ علیہ وسلم، تِم تہِ نابکار، نالایق، لگہٕ ہر نہٕ کینٛہہ تہٕ مگر بارِ چھِس کھٔتمٕتۍ۔ تہٕ قرآن چھُ سون اِمام، مُقدس کِتاب، بس یُتُے ہسا چھِ أسۍ، باقٕے چھِنہٕ أسۍ کِہیٖنۍ۔ کٕہٕنۍ طریٖقہٕ چھُنہٕ باقٕے کینٛہہ، یِہوٚے اَکٕے طریٖقہٕ۔ تِکیٛازِ نَتہٕ رَٹہِ پگاہ اللہ تعالیٰ قیامت کیُو، دَپہِ مےٚ نَے یِمن طریٖقن ہُنٛد ووٚنمُتُے اوس، ژےٚ کیٛاہ بنووُتھ پنُن طریٖقہ پانے؟ ژےٚ مےٚ یُتُے اوسُے ووٚنمُت، ژٕ چھُکھ یا ایھا الذین آمنو کۭتٮ۪ن جایَن چھُ ؤنِتھ یہِ، اے ایمان والیو۔ تَتہِ چھُنہٕ کُنہِ ذِکرا باقٕے کٔرِتھ کینٛہہ۔ بہٕ ہٮ۪مہٕ ہا ناو وۄنۍ، مےٚ تھوڑا چھُم گژھان لحاظہٕ، بہٕ چھُس دَپان ناراضگی گژھِ برونٛٹھ۔ تہٕ لہذا کٔرِتھ یُتُے کہِ انا مسلم، أسۍ چھِ مُسلم، رۄبہٕ سٕنٛدۍ چھِ أسۍ غلام، بس یہِ وَنُن۔ تہٕ مولانا وَنان، دَپان، أمِس ہسا آو دِلہٕ سۭتۍ ییٚمۍ قرآن وُچھ، أمِس ہسا آو محبت اَتہِ۔ أتھۍ محبتٕچ گۄڈٕنِچ سٹیج چھِ، ییٚلہِ اِنسان پابنٛدی سان چھُ اللہ تعالیٰ سٕنٛدۍ سٲری حُکُم مانان، یعنی نماز پران، روزٕ تھاوان، زکوٰۃ، عشر، ہمسایس نظر گُزر، تمام یہِ خۄداوندِ کریٖمن حُکُم چھُ دیُتمُت۔ ییٚلہِ یہِ پابنٛدی سان یہِ سورُے چھُ کران، یہِ چھُ آسان اللہ تعالیٰ سٕنٛدِس محبتس منٛز یہِ کران، مگر أمِس چھُنہٕ فِکرِ تران کینٛہہ۔ یہِ چھُ آسان محبت۔ تِکیٛازِ یوٚتام خوفس منٛز چھُ، خوف چھُ ضروٗری، تِکیٛازِ قرآنِ پاکس منٛز چھُ بیان، خوف چھُ ضروٗری، خوفس تہٕ محبتس درمیان۔ مگر خوفس منٛز نِیے مسجد منٛز بیٹری تہِ کٔڑِتھ، لاؤڈ سپیکر تہِ کٔڑِتھ۔ أمِس ٲس پتہ خوف چھُ، اللہ تعالیٰ رٹہِ مےٚ، مگر أمۍ مون نہٕ۔ مگر کاش ہے أمِس اللہ تعالیٰ سۭتۍ محبت آسہِ ہے گوٚمُت، أمِس آسہِ ہے اللہ تعالیٰ دِلس منٛز ووٚتھمُت، یہِ پنُن کرٛیٚہن منٛز ترٛایہِ ہے مٔشیٖد منٛز، آز نِیے یہِ مٔشیٖد ہِنٛز بیٹری کٔڑِتھ۔ مگر أمِس ییٚلہِ نہٕ محبتٕے ووٚتھ، أمِس ییٚلہِ نہٕ فِکری توٚر، یا کٲنٛسہِ ووٚنسٕے نہٕ، خوف کرِ نہٕ سۄ کٲم کینٛہہ یۄس محبت کرِ۔ ذاتِ پاکہِ حضرت اللہ جل شانہ سُنٛد محبت۔ پتہٕ ترٛایہِ یہِ پنُن نالُک پھٮ۪رن تہِ مسجد منٛزٕے، دَپہِ، یہِ وۄنۍ مسجد یہِ ضروٗرت لگہِ ہے، میون کرٛیٚہن ماز تہِ ییٚتھۍ لگہِ ہے، تِکیٛازِ اتھ ووٚن رسول اللہ صلی اللہ علیہ وسلمو، دوٚپُکھ، یہِ چھُ میانہِ کھۄتہٕ تھٔز۔ مگر افسوس تٔمِس یُس اتھ پھران چھُ، پتہٕ چھُ ٹاٹھ نِوان اتہِ۔ وۄنۍ بہرحال، تِمن کٔرِن اللہ تعالیٰ اصلُک ہدایت۔ تہٕ بہٕ اوسُس وَنان، ییٚلہِ پابنٛدی سان چھُ اِنسان یہِ نٮ۪ماز پَران، ہر کانٛہہ اللہ تعالیٰ سُنٛد حُکُم مانان، یہِ چھُ محبتَس منٛز تبدیٖل أمِس گژھان، پانَس چھَس نہٕ پَے لَگان کینٛہہ۔ یہِ چھُ آسان محبت أمِس أنٛدرٕ گوٚمُت، یہِ چھُ آسان دَپان، اگر مےٚ غلط گوٚو، رۄب گژھٮ۪م ناراض۔ ناراضگی کَتٮ۪تھ چھِ یِوان؟ محبتَس نِش۔ ناراضگی چھُ محبتُک اپوزِٹ لفظ۔ کہِ رٲضۍ تہٕ ناراض۔ رٲضۍ گوٚو محبت، ناراض گوٚو، اگر مےٚ یہِ کٲم کٔر، یہِ گژھٮ۪م ناراض، یعنی اَتھ چھُ برونٛٹھ محبتُک مُقام۔ ناراضگی چھِ تٔتتھٕے یِوان۔ یعنی پننہِ یارس نِش چھِ ناراضگی یِوان، وۄپرس نِش چھَنہٕ ناراضگی کُنہِ وجوٗد سے۔ تہٕ بہرحال، مےٚ تَگہِ نہٕ وَنُن، تۄہہِ تَگہِ ہا بوزُن، مگر مےٚ چھُنہٕ برابر وَنُن تَگان کینٛہہ۔ عالم ما چھُس بہٕ؟ نہ چھُ علمس پٮ۪ٹھ نظرٕے، قرآن پاک چھُ پوٚرمُت، بیٚیہِ مثنوی پاک، بس۔ تہٕ اَمہِ پتہٕ چھُ وَنان مولانا، ییٚلہِ ہسا أمِس یہِ قبوٗل چھُ گژھان تہٕ یہِ گوٚو محبتس منٛز تبدیٖل، اَمہِ پتہٕ چھُ بیٛاکھ سٹیج یِوان أمِس محبتٕچ۔ ییٚلہِ یہِ اَتہِ درٛاو پاس، اللہ تعالیٰ چھُ آسان وٕچھان، تِکیٛازِ وَنَحْنُ أَقْرَبُ مِنْ حَبْلِ الْوَرِيدِ، شاہ رگو کھۄتہٕ چھُ نزدیٖک، أمِس چھِ آسان نظرِ یہِ کیٛاہ چھُ کران۔ تہٕ گوٚو أہنٛدِس دِلس تہٕ دٮ۪ماغس پٮ۪ٹھ وۄنۍ اللہ تعالیٰ سُنٛد سونٛچ ہیوی۔ یعنی وۄنۍ چھُنہٕ یہِ اللہ تعالیٰ ہس ورٲے کِہیٖنۍ سونٛچنٕے۔ یہِ چھُ گرِ بِہِتھ تہٕ سونٛچ چھُ اللہ تعالیٰ ہس کُن جُڑِتھ۔ یہِ درٛاو وانس پٮ۪ٹھ تہٕ سونٛچ اللہ تعالیٰ ہس کُن، یہِ درٛاو کھہس پٮ۪ٹھ تہٕ سونٛچ اللہ تعالیٰ ہس کُن، یہِ درٛاو دفتر تہٕ سونٛچ چھُ اللہ تعالیٰ ہس کُن۔ أنٛدرٕ چھُ چلان سونٛچس منٛز صرف رۄبِ کاینات سٕنٛز ذِکر، اولیاہن ہٕنٛز ذِکر۔ یہِ چھُ اتھ سۭتۍ رِلیٹڈ۔ انبیاہن ہٕنٛز ذِکر، قرآنِ پاکس مُتعلق سونٛچان، پیٖرن فقیٖرن مُتعلق سونٛچان۔ اما کِتھ کٲٹھۍ چھُ یہِ خۄداوندِ کریٖم نِش کِتھ کٲٹھۍ واتہٕ بہٕ نزدیٖک؟ تہٕ گوٚو دِل تہِ اتھ سونٛچس منٛز بنٛد، دٮ۪ماغ تہِ۔ ییٚلہِ دۄشوے چیٖز أمۍ رٔٹۍ، أمۍ سونٛچان اللہ تعالیٰ سٕنٛدۍ، تی چھُ حضرت روٗمی ونان مثنوی منٛز، دپان، اگر ژےٚ اللہ تعالیٰ سُنٛد غم روٚٹُتھ برابر، اللہ تعالیٰ کری دُنیہکیو تمام غمو منٛز ژےٚ بری، آزاد کری دُنیہکیو غمو منٛز۔ تہٕ ییٚلہِ أمِس سٲلِکس یہِ چھُ، یہِ مُقام چھُ یِوان، پتہٕ چھُ أمِس کھران نٮ۪بر نیرُن گرِ، یا دُنیہٕچ کتھ تہِ چھَس کھران، کھٮ۪ن چٮ۪ن تہِ چھُس کھران، أمِس چھُنہٕ زیادٕ کھٮ۪نس چٮ۪نس کُن تہِ پتہٕ دِل لگان کینٛہہ۔ یہِ چھِ أمِس طٲلبہٕ سٕنٛز کتھ چلان۔ یہِ گوٚو دوٚیِم مُقام محبتُک، یعنی تمام سونٛچ گوٚو اِنوالو أتھۍ منٛز، دِلُک تہِ دٮ۪ماغُک تہِ، رگہِ رگہِ منٛز چھُ صرف چلان أنٛدرٕ خدایہِ سٕنٛز ذِکر۔ تہٕ پتہٕ چھُ ترٛیٚیِم مُقام یِوان، سُہ چھُ أمِس اللہ تعالیٰ عطا کران۔ سُہ چھُ یِمو دۄیو کھۄتہٕ تھوٚد مُقام، یعنی پانے تورے کران پتہٕ محبت عطا خداوندِ کریم۔ سُہ گوٚو یِتھ کٲٹھۍ، اگر تُہۍ دٔریاوس منٛز چھِو تران، تۄہہِ کٔڑِو قدم زٕ ژور، پتہٕ چھُنہٕ تۄہہِ تار باسان کینٛہہ یپور ترنُک۔ تہٕ نفر چھُ وٕچھان دٔریاو بٔٹھِس پٮ۪ٹھ، أمۍ تُج رز تہٕ لگٲوٕن تۄہہِ کُن۔ دوٚپنہِ، دِژٕن کرٛٮ۪کھ، کر سا یتھ رزِ تھپھ تہٕ یہِ سا بٔٹھِس کُنتھ۔ بہٕ ہسا کھِچے یورٕ۔ وۄنۍ یُس بٔٹھِس پٮ۪ٹھ نفر چھُ، سُہ کھِچتن، یا ییٚمۍ رز رٔٹ کۄلہِ منٛز، یہِ کھِچتن، اتھ چھُ اکے معنی۔ تہٕ ییٚلہِ رز کھِچنہٕ یِیہِ، تہٕ نفر آو بٔٹھِس کُنتھ۔ یِتھے کٔنۍ چھُ خداوندِ کریم پتہٕ أمِس رز تراوان، پننِس أمِس بندس محبتٕچ رز ترٲونِس نٲلۍ۔ ییٚتٮ۪تھ ووٚن نعام صٲبن، نٲلۍ گٔیِم چٲنۍ عشقہٕ ہانکلو، ہو ہو بہٕ کرٕ یوٗرۍ ولو۔ شمس صٲبن تہِ چھُ اتٮ۪تھ ووٚنمُت، پیٚیِم نالہِ زُلفہٕ ہانکل گٔیَم ہر سوسن عٲلی، ونٲیِو سیٖرِ اسرار یہِ نہ واسٮ۪کھ وُبٲلی۔ مےٚ ہا وُچھ ہر جایہِ سُہ یار، چھَناو کانٛہہ ذرٕ تہِ خٲلی، یعنی ونحن اقرب من حبل الورید، یہِ ہسا چھُ ہر کُنہِ جایہِ، یہِ چھُ ذرٕ ذرس منٛز، ذرٕ ذراتس منٛز۔ پتہٕ چھُ أمِس دپان خداوندِ کریم، میانہِ بندٕ، ژےٚ کوٚرُتھ میانہِ، بہٕ اوسُے ژےٚ نظر تھٲیِتھ برابر، مےٚ ٲس پتہ۔ رٹھ وۄنۍ یہِ رز، کر یہِ تھپھ تہٕ یہِ سا مےٚ کُن۔ پکھ سا وۄنۍ ژٕ مےٚ کُن۔ وۄنۍ چھُ اتہِ پٮ۪ٹھ اللہ تعالیٰ ہس تامتھ۔ یہِ ہیٚکہِ أمِس اکی دڑکہٕ نِتھ پانس کُنتھ۔ تہٕ یا یہِ چھُ أمِس دپان، پکھ وارٕ وارٕ قدمہ قدمہ، ژےٚ چھُے وۄنۍ میری شُرٕے، وۄنۍ ژےٚ رز گٔیی نٲلۍ، ژٕ کوٚت۔